شبرا، یہِ کیٛاہ چھُتھ ژےٚ لوگمُت؟ زَنَے چھَکھ رنٛگہٕ ژٔر۔ لاگ نا، دَپنٕے چھُ گژھُن، کیٛاہ گوٚوُے ژےٚ؟ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ چیٖز۔ اگر ژٕ تَتہِ وۄنۍ شایَن پانہٕ گوٚوُکھ، اَوا۔ یور کیٛاہ چھُکھ مےٚ تہِ نِوان؟ ہتا بیکلا، تَتہِ ٲس ماز ژوٚٹ۔ وۄنۍ چھِ یِم گرٕ زٕ ترٛےٚ نا، اَتہِ ہیٚکہِ آوُٹ آف سیلبس، اَتہِ ہیٚکہِ ہاکھ تہٕ ژوٚٹ تہِ ٲسِتھ۔ اچھا۔ اَتہِ چھِ یہِ ہسا یہِ طلاق جی۔ تِمن چھِ گرِ بتہٕ اکھ، اوس مےٚ بتُک مورمُت تہٕ تیٚلہِ پھسے۔ آ، تیٚلہِ وۄنۍ تَتھ تُلُکھ کیٛاہ چھُ؟ اَوَے ژٕ کھیٚیَکھ تہٕ بہٕ وٕچھے تماشہٕ۔ ہاو؟ او، مےٚ چھُنہ پتہ چٲنۍ۔ ژٕ چھُکھ پتہٕ اَپرُو گژھان ؤلۍ ؤلۍ۔ بوٗزتھا؟ پکھ تہٕ کر تہٕ جلدی۔ پکھ نیرو تیٚلہِ جلدی۔ پکھ جلدی۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ یہِ کُنَر تہِ چھُ ماران۔ اے، پَرُس آیاو یَتھ روہنَس رۄپیہِ لَچھ، اَتی کَریو آرام۔ یِہُس چھُنہٕ مےٚ باسان، پَرُس گوٚوس پوٚتُس تہٕ یِہُس گژھٮ۪س گۄڈَے۔ نہ، یَتھ چھا وۄنۍ یِوان کینٛہہ؟ یہِ دِ نظر، ہُم چھِ اَسہِ گٲڑۍ، سۄ چھِ ییٚتنٕے۔ ہَتاو نو سٔروِس سٹیشَنَے بَنٲیِکھ تِم کَتھ کِتھۍ؟ یَتھ آنٛگنَس بَنووُن سُومِنٛگ پوٗل۔ میٛٲنۍ ہٮ۪کَتھ۔ رحم کر خۄدایا۔ واے۔ ہے، نیران چھُنہٕ۔ اما، یہِ کُس؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖکھٕے ہا؟ وارے چھُوا؟ ٹھیٖکھٕے چھا؟ اَصٕل پٲٹھۍ۔ شُکُر حظ، شُکُر حظ تۄہہِ۔ پَکھ بَناے چاے کَپا، پَکھ۔ گَنہٕ چھُکھا؟ ہَتا ییٚتہِ گوٚو دَفعہ۔ کیٛازِ؟ یورٕ کیٛاہ کَرٕ مےٚ؟ کیٛازِ؟ یورٕ آے وۄنۍ مےٚ وَنٛدٕنۍ مٲلۍ پٔتھٕر زٕ۔ اَسہِ کیٛاہ گوٚو؟ بیٚنہِ تہٕ یِم کہِ نیرِ یَپٲرۍ بیٚہمہٕ کیُتھ۔ ییٚتہِ نیٖرِو دَفعہ۔ ہَتَے وارٕ کارَے دَپنہِ آیی ژےٚ پَتہٕ مَلال چھُے گژھان۔ نہ، مےٚ کَتہِ چھِ یِم دَپنہِ؟ یہِ چھا مہراز؟ نیرِ یَپٲرۍ، ہَتا یورٕ کوٚت لاگُن؟ نیٖرِو دَفعہ ییٚتہِ، نیٖرِو دَفعہ یورٕ نہ۔ ہے، اَسہِ کیٛاہ کوٚر؟ ہے، گوٚوُے کیٛاہ ژےٚ گۄڈٕ سونٛتی؟ آے پَتَے مَلال چھُے گژھان نانٹہٕ پھَلہِ۔ کیوں چھُے گژھان؟ آیے وارٕ کار دَپنہِ۔ یور ناو، یور ناو۔ پَکہِ وۄنۍ ہَتا، نہ، پَکہِ۔ ییٚلہِ نہٕ سۄ بیٚنہِ تہٕ تۄہہِ کِتھ۔ ہَتا نیٖرِو، تۄہہِ چھُوا مٲلۍ پوٚتھٕر ییٚتنٕے؟ ہَتا کَرِ وۄنۍ جلدی، دِیہِ چاے پیالہٕ، أمِس ہَے چھُم اَچکَن تہِ وٕچھُن۔ ییٚمِس ہا اَچکَن؟ اَہنہِ، ہَتا اَدٕ کیٛاہ؟ یہِ بنٛد گوٗپِیَس منٛز واتہِ، أمِس کَتھ اَچکَن لاگہِ؟ کیٛازِ، کیٛاہ ژٔر چھا؟ ہَتا نیٖرِو تۄہہِ نہ ژٔر چھا؟ کیٛاہ گوٚو؟ نیرِ یَپٲرۍ، ہَتا نیرِ یَپٲرۍ، مہراز۔ تھٲیزیو ٹاس ترٛاوو ییٚتی۔ ہَتا نیرِ ٹاس، نیرِ یَپٲرۍ۔ مہراز کھالان نا شبیٖر یَپٲرۍ کھرس پٮ۪ٹھ۔ شوٗٹنہِ کرہو شوٗٹنہِ۔ ہتا نیر یہِ کھچُر، ییٚمہِ ساتہٕ خرگوشس پٮ۪ٹھ واتہِ۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ مگر اورٕ کیٛاہ چھُ ہوٗنۍ گٔمٕژ ہلکٲے۔ آ، گنو۔ ہتا گن یوٗرۍ، یوٗرۍ، یوٗرۍ۔ اندر اَس، اندر اَس، اورٕ ہتا یوٗرۍ۔ ہتا پکھ وۄنۍ یپٲرۍ۔ مےٚ پٮ۪ٹھ حرام بہٕ اژٕ نہٕ اور۔ ہتا پکھ یپٲرۍ، کیٛاہ گوٚو؟ ٹوٹل نہٕ کِہیٖنۍ۔ ہتا اورٕ چھے ہوٗنۍ ہلکٲے۔ آ، یہِ گوٚو ماسہِ ہُنٛد حال۔ وۄپَر کیٛاہ وٕچھ؟ ہتا پکھ، میون تھوٚو خیال مٲلۍ پوٚتھرو۔ ماسہِ ہُنٛد حال۔ ژےٚ گژھکھ مےٚ اورٕ یُن یہِ مال ترٛاوُن، تہِ چھا یہِ آو یور؟ ہتا مو کر وۄنۍ بکواس، وۄنۍ لگی نظر، نیر مہراز اوٚتُک راتُک۔ کیٛاہ گوٚو، کیٛاہ گوٚو، مہراز کھو بولوٕ۔ پٔکِو، ہتا پٔکِو، پٔکِو وۄنۍ، ٹھٔہرِو یورٕ۔ ژٕ ٹاریا اور۔ ژےٚ چھُے بٔلۍ گژھان ملال۔ مےٚ ہاے ٲسٕکھ ژٕ سۄنَس مہرِنۍ تھٲومٕژ گٔنٛڈِتھ۔ ہتا کیٛاہ چھُکھ وَنان، یِم چھِ ہٮ۪مو ٹینہٕ کران۔ اَہنہِ، اَدٕ کیٛاہ، بہٕ اوسُس لہنگا ژھانڈان ژےٚ کیُتھ۔ ہاے، کیٛاہ گوٚو؟ بٔلۍ چھُے ملال گژھان۔ کیٛاہ ژےٚ، أمِس کیٛاہ گوٚو؟ یَوٕ مےٚ چھُکھ ژٕ گۄڈٕ یاد۔ اچھا، پَکھ پٔکِو وۄنۍ أکِو اَندَر۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ نہ، ژٕ اوسکھا ٹھیٖکھٕے بیٚیہِ؟ اَہَن، ٹھیٖک ہے، نَے ژےٚ اورٕ یِتُے لَجہِ ہَرِ دِتِتھ چوب۔ وۄنۍ کیٛاہ کَرٕ ہاے؟ ٹھیٖک کَتہِ چھُس؟ کینٛہہ نہ پَرواے نہ۔ ژےٚ رٔٹ کھٲلِتھ زنٛگَن۔ مہرازو سَجَکھ، بوٗزتھو؟ سَجَکھ۔ پَکھ لَگ یہِ وَس اَندَر۔ پَکھ وۄنۍ گَنہ۔ یہِ کَتہِ چھُ اوٚنمُت درٛمُن یہِ؟ ہتا پَکھ کُن کھٔدل خیر کٔرِکھ۔ یَوٕ چھُ آسان ریڈی میڈ۔ اَژھ اَندَر۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ او، ژیرَے گوٚو ٹاٹھیا۔ ہتا وۄنۍ گوٚو یہِ ژےٚ میٛانہِ وِزِ ژیر۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ أتھے لَگہِ ہا یَن ژوٚٹ یوٗرۍ ہَتے۔ تَلہ یَتھ کٔڑِو واش۔ تِم کَتہِ، شُرۍ کَتہِ؟ ہَتو شُرۍ گٔمٕتۍ زٕ سکوٗل۔ ہُہ بوٚڑ نو چھُنہ توٗرۍ۔ اچھا۔ یہِ لَگہِ ہا یوٗرۍ۔ نیر ژٕ۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ یہِ دِ نظر۔ ژٕ آے آسکھ تھکان۔ ہَتو فان چھُم گژھان گنہ، کیٛاہ وَنَے؟ یہِ تُس اوسُکھ نہ وٕچھان، مےٚ ووتُے صُبحہٕ پٮ۪ٹھ۔ مےٚ باسان، ژےٚ چھے نہٕ مُجراے وُجراے ییٚتہِ کِہیٖنۍ۔ ژےٚ چھُتھ یوٗت کمومُت یَپٲرۍ یہِ رُہُن وُہُن، گنٛڈٕ ونٛڈٕ۔ نہ، مےٚ چھَنہ یہِ تھر باے، أمۍ یہِ تھرِ مورُس نہ بہٕ۔ رَٹھوٗ، یہِ چھُ مِٹھایہِ لِفاف۔ پرواے نہ چھُنہٕ کینٛہہ۔ بہٕ وَنہٕ ہَے ہوٚتہِ کَتھ اَکھ۔ کیٛاہ؟ خبر شرارت ما کھسی۔ وٕچھِ، أسۍ کرو کٲم، اَسہِ تُل مۄنٛڈُس دۄشوٕیو۔ ییٚتہِ تہِ چھے نہٕ ژےٚ مُجرٲے کینٛہہ۔ چھُنہ صلاح، أسۍ بناوو حکوٗمتٕے، گٹھ جوڑ کرو۔ نہ، بہٕ چھُسا PDP leader تہٕ حکوٗمت بناوو؟ گوٚوُے کیٛاہ؟ اَدٕ بہٕ تھاو۔ آ، سیوٚد وَن، چون غرض کیٛاہ چھُ؟ ژٕ چھُکھ کِہیٖنۍ نہ، کَتھ وَنان۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ نہ، وۄنۍ کیٛاہ، سۄنہ وۄنہ کیٛاہ نیوٗوٕ؟ سۄن کیٛاہ نیوٗوٕ؟ شُکُر خۄدایَس کُن، سٮ۪ٹھاہ، سٮ۪ٹھاہ۔ یہِ مۄہرٕ؟ مۄہرٕ 2 لَچھ۔ ہتو خۄدایو، نو ژےٚ چھُے ییٚتہِ تیوٗت طاقت۔ زٔمیٖن کُن۔ کۄس ہن؟ مےٚ چھِ ہمساے زالٕنۍ۔ ژےٚ کیٛاہ؟ دوٚپمَے کۄس ہن کٕنِتھ؟ کۄس ہن؟ یۄس ہن چھَم، مےٚ کۄس ہن ٲس؟ زٔمیٖنَس پاو سۄے کٕنِم۔ ژےٚ کیٛازِ وَنیوُ تۄہہِ سٹاپ؟ تٔمِس چھُنہٕ کٕنٕنۍ۔ تٔمِس ہے وارٕ کار۔ نہ، وۄنۍ مٲرہُن نا ماہَس، بہٕ ہا اوسُس چونُے سونٛچان۔ بیٚقلو۔ آ، تٔمِس ہے ٹھیٖک ٲسۍ۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ ہوٚتہِ تٔمِس ہے چھِ تِم کَن، تٔمِس ہے چھِ پھٮ۪ژٕ ییٚتہِ، کَنہٕ پھٮ۪ژ، شوٗبہِ ہی کَن۔ بوٗزتھا؟ ژےٚ یہِ ہسا یہِ دیٛانایوتھ اَسہِ فِتنہٕ تُلِتھ۔ تَم زال۔ اَے گوٚوُے کیٛاہ ژےٚ؟ بہٕ دَپان یِہوٚے کوٚٹھ پھُٹنم، اوہ، یہِ آو چون۔ یِہوٚے کوٚٹھُے پھُٹنم، اگر نہٕ مےٚ ووٚنُے کَمہِ موٗجوٗب۔ مےٚ دوٚپ کٲشِر پٲٹھۍ، پَگاہ گوٚژھُس نہٕ بہٕ گژھٕنۍ کھٔجل کھارِ، دَپَن یہِ ہسا ما آسہِ پرٛژھُے نہٕ۔ نہ، مےٚ کیٛاہ چھُ نتہٕ لَگہِ ہا وۄنۍ تہِ؟ نہ، مےٚ کی کَرتا شاہ زَنان؟ پانَس کَر تہٕ زو۔ مےٚ چھا تَلہٕ پھٔٹِس گرٛین؟ گَنو۔ دَپیٛاہ مےٚ یہِ سالَس کَس نہٕ چھُے وۄنۍ پرٛژھُن؟ ہُم ما یِن اورٕ، بہٕ وَنَکھ پَتہٕ۔ سالَے چھُو تۄہہِ، مگر تۄہہِ چھُو یُن خانٛدر کٔرِتھ بیٚیہِ دۄہ۔ تَتہِ چھِنہ تِم بانہٕ وانہٕ آسان چھَلٕنۍ۔ نہ، خانٛدر کٔرِتھ کوٚت یِمو بیٚیہِ دۄہ؟ ییٚتہِ دۄہ دَفعہ تھوٚد وۄتھ، وۄتھ تھوٚد۔ ہَتَے مذاقَے کوٚر مےٚ، گوٚوُے کیٛاہ؟ کیٛاہ گوٚس، کیٛاہ گوٚس؟ سالَس ییٖزیو سٲری کالَے۔ چھا ٹھیٖک؟ سٲری یِیِو؟ آ، اَسہِ چھُے بَٹوار آتھوار وۄنۍ یِہوٚے بَٹوار آتھوار۔ اَوَے۔ سٲری ییٖزیو۔ اچھا، بَٹوار آتھوار۔ اَوا۔ یَتھ کٕم دۄہ روٗدۍ؟ کَمٕے دۄہ حظ چھِس۔ مےٚ تھوٚو اَپارِ گیسَس پٮ۪ٹھ سِنڈرَس لوٚت کَرُن۔ بہٕ دِمہٕ تَتھ نظر، یہِ اوسُم ہاکھ بَتہٕ روٚنمُت۔ اچھا، نیر، نیر۔ تُلِو، کٔرِو، چیٚیِو تُہۍ چاے۔ پٮ۪ٹھ ژےٚ کیٛازِ ووٚنُتھ أمِس اَپُز اَسہِ بَنہِ مٲرٕ 2 لَچھ؟ آ، تِمَے لیکھی یوت۔ لیکھِتھ گوٚو تہٕ ہوٚکھِتھ گوٚو۔ اَسہِ کَتہِ دیُت نتہٕ سۄن تہِ تِمَن؟ سُے گَرِ چھُ وارٕ کارٕ۔ مگر اَپُز مہٕ وَن۔ یِمو چھُ پٮ۪وان زالٕنۍ۔ وٕچھُتھ نا تَمہِ ساتہٕ فِتنہٕ تُلنہِ کیٛاہ آیہِ؟ آ، گۄناہ چھُے نا۔ یہِ نے آیی، أمے دَپے بہٕ دِمہٕ ہۄتھ نظرِ۔ کر جلدی، کر جلدی، بیٚیِس جایہِ چھُنا گژھُن۔ اَوا، ژٕ کھےٚ لٔتۍ لٔتۍ۔ تَو ژےٚ چھَتھ پرٛاژٕ ویٛاژٕ بَرِمَژ مۄکلاوَو۔ کیٛاہ گوٚوس، کیٛاہ گوٚو؟ تُہۍ یُتھُے یہِ مَچہِ مٕژٕٹھ۔ سالَس ییٖزیو۔ ہتو کھیوٚو گۄڈٕ سالَس ییٖزیو، کیٛاہ گنٛڈو گٔیاوٕے؟ تھاو وۄنۍ ہتو گنہ۔ تہٕ مےٚ چھُ ہُم کورِ ہِنٛدۍ شُرۍ تہِ اورٕ پَکان، نو تِم کیٛاہ کھٮ۪ن پَتہٕ؟ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ گنو، گنہٕ، دوٚپ مےٚ، میٛٲنۍ سا بیٚنہِ جنت گارِنۍ کٔر پروردگارن آباد۔ سۄ گٔے آزاد اَمہِ مُصیٖبت تل۔ کیٛازِ؟ نہ، تۄہہِ کیٛاہ شوٗبیو ژپل کرٛام؟ تۄہہِ ہا شوٗبیو ہاپت نتہٕ بۄچھل۔ وۄنۍ جامو۔ پوٚت چھُے۔ تٔمۍ سا یِہوٚے ہٮ۪تھ۔ پوٚت چھُے، ییٚلہِ مےٚ اَکہِ لٹہِ بتس ترٛےٚ باٹہِ کھیٚیہِ، اَوَے۔ بس تَمے دۄہ ووت تٔمِس ہارٹہٕ دود۔ اَدٕ مےٚ باسان دوٗرٕے۔ بوٗزا؟ زَن ہے ہُمو رِہَمنیو أنمٕژ ہالِسٹر ہوٚکھُر نیٚبرٕ۔ کیٛاہ وۄنۍ نیروا؟ کیٛاہ گوٚس؟ ہتا نیٖرِو خۄدایَس حوالہٕ۔ سٲری ییٖزیو سالَس، بوٗزتھا؟ سالَس ییٖزیو سٲری۔ یہِ پَتہٕ تَمہِ دۄہ پٲٹھۍ دَپہِ، مےٚ پرٛژھوُے نہٕ، میٛانٮ۪ن کَنَن کوٚروُے نہٕ۔ نہ، مہراز، ہتا، ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ پریشان؟ اَہَن، نو، ژےٚ چایہِ کپ وارٕ کار چوٚوُتھ، دالہِ کپ کھیٚیَتھ۔ ہتے آسہِ نا پریشان، کیٛاہ وَنَے؟ بہٕ ہے چھُس دَپان، سورُے اِنتظام تھوٚو اَسہِ کٔرِتھ، مگر ییٚمِس شبیٖرَس چھُم نہٕ بَنان سۄنَس مہراز کانٛہہ۔ مےٚ ہے اوس شوق، أمِس سوزَکھ بہٕ ستھ سۄنَس مہراز، 18 سۄنَس مہرنہِ، ہتو کر ژٕ۔ 45 سالٕرۍ۔ کیٛاہ کوٚرُتھ عمرِ یِمے فیل؟ ہتا وۄنۍ کٔرِو کٲم، ٹھٔہر، مےٚ چھُ چندس منٛز توٚبرُک لوٚت کرو۔ وۄنۍ گوٚژھ ژےٚ کر لٲجِتھ پیٖرِل کرٕنۍ؟ ہتو پیٖرِل ناو۔ تیٚلہِ؟ ہتو، ییٚلہِ وۄنۍ ژےٚ شوقٕے چھُے یِہوٚے یو نیٖتن سۄنَس مہراز، نہ یہِ چھُ سُبدار۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ نیر وۄنۍ تیٚلہِ فٲطہِ۔ اَوَے، چھا اِجازت؟ مگر یہِ چھا مِٹھٲے لِفاف اَسہِ؟ اَوَے، یہِ چھُو تۄہی اَکھ کَتھا وَنَے۔ ہُمَن پٮ۪ٹھ ہٮ۪کَے نہٕ بہٕ گارَنٹی دِتھ۔ کٕمَن پٮ۪ٹھ؟ ہُمَن ہو باقیَن بٲژَن پٮ۪ٹھ۔ ہَتَے مےٚ کیٛاہ تِمَن سۭتۍ؟ آے، اَسہِ چھُ رِشتہٕ ژےٚ سۭتۍ۔ بِلکُل۔ بہٕ زانَکھا تِم؟ تِم زانہِ نا فون زانٛہہ کوٚرمُت؟ نہ۔ تِمَن ووٚن اوترٕ سادنہِ یِیِو، آیا؟ نیر بہٕ کَرٕ کٲم نہ بہٕ وٲژٕس۔ وۄنۍ چھی نا تَتٮ۪ن بٲتھ ژور وَنٕنۍ، نَتہٕ پرٛژھاے نہٕ کینٛہہ۔ ہَتو نیر اُکُن بٲتھ وَنَے وۄنۍ بٔڑِتھ، کیٛاہ گوٚوس؟ وَلہ میوٗٹھ ہا کَرَے، چلو یور یُکُن، وَلہ۔ گۄڈٕ چھُ دیُتمُت یہِ ہالینڈُک یہِ ہسا یہِ سامان۔ کَلَس کیٛاہ گوٚوس؟ نیرو۔ اَتھے لارے ناس۔ ہتا نیرو کُن ناس۔ کھۄٹھو کٔرِو یہِ ہسا یہِ عوامَس منٛز کٔرِہُم کھٔجل۔ وۄنۍ کٔرۍ زِ دۄیہِ خٲر۔ نہ میون پروردگار پُشنو ہا ییٚتہِ عیال شوٗب أنۍنو تٔمِس مہرنہِ ہُنٛد بہار ہٲونو۔ پوشہٕ لٲگنو تٔمۍ سٕنٛز، تٔمِس سٕنٛز سَتھ تھٲونی موٗجوٗد۔ بیٚیہِ کٔرۍتن تٔمِس میانہِ بیٚنہِ مغفرت۔ وَل تہِ۔ پٔکِو، پٔکِو لگہو۔ چانہِ ودنُک چھُ مےٚ ہٲبتھ آسان۔ پٔکِو، پٔکِو۔ ہتا وۄنۍ کیٛاہ وَنَے، کۭژاہ خوشی۔